زمین وادی کشمیر چھُ پاک۔ السلام علیکم۔ آز کرو کتھ شرابس متعلق۔ تۄہہِ گوٚژھوٕ پتہ آسٕنۍ کہِ اسلامس منٛز چھُ شراب حرام، چاہے سُہ کٕنہِ، چاہے سُہ چیٚیہِ، سُہ چھُ حرام۔ مگر یتھ چیٖزس خٲطرٕ أسۍ تمامن لُکن ہوٚل پزِ ہا گنٛڈُن کہِ شراب کٔرِو کٔشیٖرِ منٛز، پوٗرٕ جموں کشمیر، خاص کر کٔشیٖرِ منٛز بین۔ مگر افسوس، ہوٚل گنٛڈنہٕ بجایہِ اکھ ناماوار سٹنگ MLA اس کے ڈیفینڈ میں آ گیا ہے۔ تٔمۍ ووٚن، دوٚپُن، اَسہِ ہسا پزِ سٹیک ہولڈرن سۭتۍ کتھ کرٕنۍ، تِکیازِ اَسہِ چھِ نربھر ٹورزم سیکٹرس پٮ۪ٹھ۔ لیکن اپنے ناظرینوں کو بتا دوں کہ اس غلط فہمی سے باہر آئیے۔ اگر ہماری جموں کشمیر کی اکنامی کی بات کریں گے، ہماری اکنامی کی جو بیک بون ہے، وہ ہے ہمارا ایگریکلچر سیکٹر، یا یوں کہے کہ ہمارا ہارٹیکلچر سیکٹر ہے۔ نو ڈاؤٹ کہ ٹورزمس پٮ۪ٹھ تہِ چھُ سون کٔشیٖر ڈِپینڈنٹ، بٹ that doesn't mean کہِ أسۍ کرو تِم چیٖز جسٹِفاے، ییٚمہِ چیٖز سۭتۍ اَسہِ پتہ آسہِ کہِ یِم چیٖز چھِ حرام، پتہٕ آسو تِم حرام کامہِ کران، پتہٕ کرو أسۍ توقع کہِ سٲنۍ سٹیٹ، سٲنۍ گرٕ، أسۍ روزو آباد۔ Not at all. کیٛاہ تُہۍ چھِوا اتھ سۭتۍ مُتفِق کہِ اگر شراب چٮ۪نہٕ سۭتۍ چھِ سانہِ کٔشیٖرِ منٛز یُس ٹوٗرزم سیکٹر چھُ، تتھ چھُ رُجحان میلان، تتھ چھُ بڑوتری میلان، تمیُک گرٛاف چھُ رائز گژھان، اگر أسۍ شراب دُکانن جسٹِفاے کرو؟ تیٚلہِ ونن پگاہ واریاہ کینٛہہ ٹوٗرِسٹ، دپن، ہے، أسۍ حظ چھِ سورٕ ماز کھٮ۪وان، اسہِ لٲگِو حظ سورٕ دُکان، ترٲیِو سا کٔشیٖرِ منٛز۔ مگر تۄہہِ گوٚژھوٕ پتہ آسٕنۍ، اسلامک پوائنٹ آف ویو، شراب تہٕ سورٕ مازس تہٕ شرابس چھِ اَسہِ ہِشی کتھ، یِم چھِ دۄنوَے اَسہِ پٮ۪ٹھ حرام۔ أسۍ ہٮ۪کو نہٕ یِمن دۄن چیٖزن نہ یوٗز کٔرِتھ، نہ کٕنِتھ تہٕ نہ کھٮ۪تھٕے۔ تیٚلہِ چھِ اَسہِ پگاہ ییٚتہِ شراب دُکان سۭتۍ سۭتۍ سورٕ ماز تہِ کٕنُن دُکانن پٮ۪ٹھ۔ لہذا میری مؤدبانہ گزارش ہے، جتنے بھی ہمارے سٹنگ MLAs ہیں یا یوں کہیں کہ سٹنگ منسٹرز ہیں اس گورنمنٹ میں، آپ تُہۍ کٔرِو بِل پاس۔ تُہۍ کتھ چھِو پیاران آسان، گۄڈٕ کرو مشورٕ؟ کیازِ کٔرِو مشورٕ؟ اگر آپ لوگوں کو پتہ ہے کہ سٲنۍ کٔشیٖرِ منٛز، جموں کشمیرس منٛز چھِ میجارٹی آف دیم مسلم روزان، مسلمن ہٕنٛز سینٹیمنٹس گژھِ نہٕ ہرٹ گژھٕنۍ کینٛہہ، یہِ چھُ اَسہِ فنڈامنٹل رائٹ۔ یِتھ کٔنۍ سٲنۍ ہیٚنٛدۍ بٲے چھِ آؤٹ سائیڈ the J&K یَس منٛز، ییٚتٮ۪ن تِہنٛز میجارٹی چھِ، تَتہِ چھِ تِمو بڑٕ ماز بین کٔرمٕژ۔ تِمو چھُ ریزولوشن پاس کوٚرمُت کہِ بڑٕ ماز ہسا نہ یی کٕننہٕ تہٕ نہ یی کھٮ۪نَے۔ انہوں نے ریزولوشن پاس کیا، تہٕ أسۍ کیازِ ہٮ۪کو نہٕ کٔرِتھ؟ اَسہِ چھا نار ژھُنُن تَتھ ترقی، ییٚمہِ ترقی سۭتۍ اَسہِ پننٮ۪ن بچن ہُنٛد فیوٗچر ڈارکس منٛز گژھِ؟ تُہۍ چھِو اَتھ چیٖزس وَنان فیوٗچر، تُہۍ چھِو اَتھ چیٖزس وَنان اِکنامی گژھِ رائز، یَتھ چیٖزس منٛز سٲنۍ بچہِ پگاہ نالٮ۪ن منٛز شراب چٮ۪تھ آسن۔ اس وقت آپ سب کو ایک ساتھ آواز اٹھانی ہے کہ شراب کٔرِو بین۔ بہٕ چھُس نہٕ وَنان سڑکن پٮ۪ٹھ نیٖرِو تہٕ کلہٕ پھاٹنٲیِو۔ At least social media use کیجیے گا، گورنمنٹس کٔرِو پریشر، دوٚپُس، ہے، یہِ بِل کٔرِو پاس، کہِ باقین سٹیٹن منٛز چھِ ہندو میجارٹی سٹیٹن منٛز ییٚتہِ بڑٕ ماز بین کوٚرُکھ، کٔشیٖرِ منٛز تہِ کٔرۍتو شراب بین۔ میں امید کرتا ہوں اس ویڈیو کو جو بھی بھائی دیکھے گا، یہِ کٔرۍزیو مہربٲنی کٔرِتھ شیئر۔ یُتھُے سانٮ۪ن یِمن بے غٲرت یِم اَسہِ منسٹر چھِ یَتھ گورنمنٹس منٛز، یِمن یہِ غٲرت، یِم کرن ریزولوشن پاس تہٕ لگاون کٔشیٖرِ منٛز کرن complete ban sale and purchase of wine. یہ ایک ٹورسٹ اسٹیٹ ہے، بہت سارے عرب کنٹریز میں بھی یہ چیزیں چل رہی ہیں۔ ہم کو ہر کسی اسٹیک ہولڈر کو ساتھ لینا، جس طرح یہ ٹریول ایجنٹ جو ہے ایسوسی ایشن، ان کو بھی لینا۔ اگر ہم لیکر بین کرتے ہیں تو کیا ٹورسٹ کے اوپر کتنا اثر ہوتا ہے، یہ سب چیزیں ہمیں دیکھ کے، پر مجموعی طور پہ ہم لوگ اس کے خلاف ہیں، بٹ ہمیں اس کے اوپر باقی چیزیں بھی دیکھنی پڑیں گی۔ السمیع العلیم من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، لا حول ولا قوة الا باللہ۔ اما بعد، قال سبحانہ و تعالی فی کتاب المتین، بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ برادران اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امہِ خٲطرٕ چھُس بہٕ تۄہہِ گُزٲرِش کران، سوشل میڈیاہَس پٮ۪ٹھ گژھِ زیادٕ کھۄتہٕ زیادٕ شیئر گژھُن، یِتھ پٲٹھۍ کہِ یہِ جناب تنویر صادق صٲب اوس، پننہِ کشمیرس متعلق بیان کران، یتھ منٛز سپدِ سیاحن منٛز ترقی، یعنی کہ تِہنٛدِس یِنس منٛز۔ اگر شرابس پٮ۪ٹھ ییٚتہِ بین لگہِ، تیٚلہِ ہسا گژھِ تتھ منٛز کمی، یعنی کہ سیاح یور نہ یِنہٕ کہِ وجہ ہسا گژھِ ییٚتہِ، مطلب، رۄپین دہن منٛز کمی، ییٚتہِ کہِ ترقی منٛز گژھِ کمی، تِہنٛدِ یِنہٕ سۭتۍ سا بڑِ ترقی۔ یہِ چھُ بڑٕ بوٚڑ افسوٗس چھُ یہِ کہِ اتھ متعلق پزِ ہر أکِس مُسلمانس پرُن سُہ آیت، سُہ آیات پزٮ۪س پرٕنۍ یُس أسۍ مرنس پٮ۪ٹھ پران چھِ، انا للہ و انا الیہ راجعون۔ کیٛاہ یِژھ ترقی چھا ضروٗرت؟ اسلامن چھا یِژھ ترقی مٲنمٕژ؟ افسوٗس چھُ، افسوٗس چھُ۔ یِمن ہٕنٛز أمۍ کتھ کٔر، سعودی عربٕچ کٔر أمۍ کتھ، باقین مُسلم ممالکن ہٕنٛز کتھ کٔر أمۍ کہِ تِمن منٛز ہسا چھُ امہِ قٕسمُک چیٖز جٲری، یعنی کہِ شراب۔ اسہِ کیٛاہ چھُ تِمن کرُن؟ اگر کانٛہہ عملِ شیطان کرِ، یتھ آیتس منٛز چھُ ژورن کامٮ۪ن متعلق پروردگار کریم فرمان، اس آیۂ مبارکہ میں چار چیزوں کے نجاست و خباثت، ان کا شیطانی کام ہونے کے بارے میں بیان فرمایا، ان سے بچنے کا حکم دیا گیا۔ اللہ تعالیٰ چھُ اسہِ اتھ آیتس منٛز ژورن چیٖزن متعلق فرماوان، یِم ہسا چھِ نجاست، یِم ہسا چھِ خباثت، یِمن نِش بچنہٕ خٲطرٕ چھُ پروردگار فرماوان۔ اول، گۄڈٕنیُک چیٖز چھُ فرماوان پروردگار شراب۔ شراب نِش بٔچِو، امہِ خمرہ نِش بٔچِو۔ دوٚیِم چھُ پروردگار فرمان جوا، تاس نِش بٔچِو۔ امہِ پتہٕ چھُ پروردگار فرمان والانصاب، یعنی بُت پرستی نِش، بُت بناونہٕ نِش، بُت خریدٲری کرنہٕ نِش، بُت ہٮ۪نہٕ کٕننہٕ نِش، یا بُتن نِش، بُتن ہٕنٛز پوٗجا کرنہٕ نِش بٔچِو۔ تہٕ تمہِ پتہٕ چھُ پروردگار فرماوان ازلام، یعنی پیسے ڈالنا، یعنی کہِ یُس تہِ کُنہِ لاٹری منٛز پونٛسہٕ ترٛایہِ، تمہِ پتہٕ چھُ پروردگار فرماوان، اگر تُہۍ یِمن نِش بٔچِو، تیٚلہِ ہسا میلیو تۄہہِ لعلکم تفلحون، تیٚلہِ ہسا میلیو تۄہہِ فلاح تہٕ کامیٲبی۔ کامیٲبی کتھ منٛز چھِ؟ شراب رُکاونس منٛز، جوا رُکاونس منٛز، بُت پرستی رُکاونس منٛز، تہٕ سۭتۍ تس تِم لاٹری یِم زرچہِ لاٹری چھِ، یِتھ پٲٹھۍ کہِ تِم کرکٹ شوقیٖن چھِ پونٛسہٕ لاگان۔ یِمن چیٖزن نِش پروردگار ونان بٔچِو۔ تِمن منٛز، یِمن منٛز ژےٚ یۄس لاٹری یی، امہِ نِش بچ ژٕ۔ اتھ منٛز تہِ چھِ ترقی، جُوہس منٛز تہِ چھِ ترقی۔ تیٚلہِ یِن ژےٚ سیاح صُبحس نیٚبرٕ پٮ۪ٹھ، تمہِ پتن کرکھٕ تیٚلہِ ژٕ تِمن سۭتۍ یِہے کٲم، تِم تہِ گِنٛدنَے زار۔ تیٚلہِ گِنٛد ژٕ تہِ، تیٚلہِ بنہِ ترقی کٔشیٖرِ منٛز۔ أڑۍ گژھن کھارِ ذلیٖل، ہر اکھ گژھِ، گِنٛدن وول تہِ چھُ کھارِ ذلیٖل، شراب چنہٕ وول تہِ چھُ کھارِ ذلیٖل۔ بُتن ہٕنٛز پوٗجا، بُتن ہٕنٛز خریٖدٲری کرن وول تہِ چھُ دُنیاہس منٛز تہِ، ٲخرتس منٛز تہِ ذلیٖل۔ امہِ قرآنِ مجیٖد چہِ آیتس منٛز، یتھ سورہ مائدس منٛز اللہ تعالیٰ 90مہِ آیتس منٛز فرمان۔ امہِ پتن ییٚمہِ ساتن أسۍ قرآنِ مجیٖدٕچ یہِ آیات پٔرِتھ، امیُک تفسیٖر چھُ آقائے کریم رحمت للعالمین صلی اللہ علیہ وآلہ وسلم حدیثس منٛز کران، تہٕ ییٚمیُک راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ، فرماوان کہِ رسول اللہ صلی اللہ علیہ وآلہ وسلمن کٔر 10 شخصن پٮ۪ٹھ لعنت، 10 انسانن پٮ۪ٹھ کٔرٕن لعنت، اکھ شراب بناون وٲلِس پٮ۪ٹھ لعنت، بیٚیہِ کٔرٕن یُس بناونایہِ شراب، دوٚیِم کٔرٕن اکھ شراب بناون وٲلِس، بیٚیہِ یُس شراب خٲطرٕ آرڈر دی، یہِ بنٲیِو سا یہِ شراب، چاہے یہِ دٲنن ہُنٛد شراب آسہِ، چاہے یہِ انگوٗرن ہُنٛد شراب آسہِ، چاہے یہِ کھٔزرن ہُنٛد شراب آسہِ، چاہے بیٚیہِ کُنہِ تہِ چیٖزُک شراب آسہِ، یہِ بنٲیِو سا یہِ شراب۔ أمِس پٮ۪ٹھ تہِ کٔر رسول اللہ صلی اللہ علیہ وآلہ وسلمن لعنت۔ شراب پینے والے پر لعنت، شراب چنہٕ وٲلِس پٮ۪ٹھ تہِ کٔر رسول اللہ صلی اللہ علیہ وآلہ وسلم لعنت۔ شراب اٹھانے والے پر لعنت، یُس شراب آسہِ تُلان، تٔمِس پٮ۪ٹھ تہِ کٔر رسول اللہ صلی اللہ علیہ وآلہ وسلمن لعنت۔ پوٗنٛژِم، جس کے پاس شراب اٹھا کر لائی گئی، ییٚمِس نِشن شراب آو تُلنہٕ، اس پر لعنت۔ تٔمِس پٮ۪ٹھ تہِ کٔر رسول اللہ صلی اللہ علیہ وآلہ وسلمن لعنت۔ شراب پلانے والے پر لعنت، شراب چاناون وٲلِس پٮ۪ٹھ تہِ لعنت۔ سٔتِم فرمو رسول اللہ صلی اللہ علیہ وسلم، شراب بیچنے والے پر لعنت، یُس شراب آسہِ کٕنان، تٔمِس پٮ۪ٹھ تہِ لعنت۔ شراب کی قیمت کھانے والے پر لعنت، یُس شرابُک قیمت آسہِ کھٮ۪وان۔ ییٚمہِ ساتن ییٚتہِ سیاح یِن، تِم چٮ۪ن شراب، ژےٚ واتی نفع، چٲنِس حکوٗمتس واتہِ نفع، چٲنِس رعیتس واتہِ نفع، مگر پروردگار کریم سٕنٛز لعنت چھِ، اللہ تعالیٰ سٕنٛدٮ۪ن فرشتن ہٕنٛز لعنت چھِ، نبیَن ہٕنٛز لعنت چھِ، لعنت کرن والٮ۪ن ہٕنٛز لعنت۔ ییٚمہِ ساتن یِم جمع گژھن، یہِ حکوٗمت تہِ گژھِ تباہ، یہِ رعیت تہِ گژھِ تباہ، یہِ سورُے زٔمیٖن گژھِ درہم برہم۔ وَن تہٕ پتہٕ کۄس ترقی روزِ؟ ییٚتہِ چھُنہٕ روٗد پٮ۪وان سانیو یِتھیو اعمالو سۭتۍ۔ أسۍ کۭتیاہ چھِ گۄناہ گار گٔمٕتۍ باقیو عملو سۭتۍ۔ کیٛاہ چھُو تُہۍ یژھان؟ اَمہِ خٲطرٕ گژھِ آسُن، اَمہِ خٲطرٕ گژھِ آسُن دیٖندار، علمِ دیٖن گژھِ آسُن تٔمۍ پوٚرمُت۔ منسٹری یُس چلایہِ، تمہِ خٲطرٕ گژھن آسٕنۍ تِمن، تِمو گژھِ آسُن پٔزۍ پٲٹھۍ قرآن تہٕ حدیث گژھِ آسُن بنظر۔ امہِ پتہٕ فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم، شراب خریدنے والے پر لعنت، شراب ہٮ۪نہٕ وٲلِس پٮ۪ٹھ تہِ لعنت۔ دٔہمِس پٮ۪ٹھ فرماو رسول اللہ صلی اللہ علیہ وسلم، جس کے لیے شراب خریدی گئی اس پر لعنت۔ ییٚمہِ سٕنٛدِ خٲطرٕ شراب یی ہٮ۪نہٕ، تٔمِس پٮ۪ٹھ تہِ لعنت۔ یہِ حدیث چھُ ترمذی شریفس منٛز، حدیث نمبر چھُ 1299 پٮ۪ٹھ۔ امہِ پتہٕ فرمو آقائے کریم رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن، حضرت ابو مالک اشعری چھُ روایت کران، نبی اکرم صلی اللہ علیہ وآلہ وسلمن فرمو، میانہِ اُمتٕکۍ کینٛہہ لوٗکھ چٮ۪ن شراب، میانہِ اُمتٕکۍ کینٛہہ لوٗکھ چٮ۪ن شراب، اور اس کا نام بدل کر کچھ اور کہیں گے۔ تہٕ اتھ شرابس بدلاون ناو، مثلاً یہِ ناو وننس، یہِ ناو وننس، یہِ ناو وننس، امہِ قٕسمٕکۍ ناو ونن، یژھن امِچ شکل بدلاوٕنۍ، مگر دراصل پروردگار کریمس نِش چھُنہٕ یہِ چھُپِتھ کینٛہہ۔ یہِ چھُنہٕ چھُپِتھ کینٛہہ۔ ژٕ کۭژاہ تہِ ناو بدلاوکھ، ژٕ کۭتیاہ تہِ کار کرکھ، پروردگار چھُ زانان، سُہ چھُ ہر أکِس انسان سُنٛد خبر تھاوان، سُہ چھُ علیم، سُہ چھُ خبیر، سُہ چھُ وہو رحمان و رحیم، سُہ چھُ ہر جایہِ ہر چیٖزس پٮ۪ٹھ نظر پروردگار کریم تھٲیِتھ۔ امہِ پتہٕ فرمو حضور رحمت صلی اللہ علیہ وآلہ وسلمن، ان کے سروں پر باجے بجائے جائیں گے، تِہنٛدٮ۪ن سرن پٮ۪ٹھ یِن باجہِ بجاون وٲلۍ، تِم آسن باجہِ بجاوان، تِم آسن ساز سنتور وایان۔ تہٕ رسول کریم صلی اللہ علیہ وآلہ وسلمن فرمو، اور گانے والیاں گائیں گی، گٮ۪ون واجنہِ گٮ۪ون، نژن واجنہِ نژن۔ کاش اُمت مسلمان آسہِ ہے رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس فرمانس پٮ۪ٹھ عمل کٔرمٕژ، تِمو سعودیو آسہِ ہے، تِمو ملعونو آسہِ ہے اتھ پٮ۪ٹھ عمل کٔرمٕژ۔ آقائے کریم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ حدیث برونٛٹھ کنہِ ٲسِتھ انہن نہٕ تِم یِم ڈسکو ڈانس کرن واجنہِ ملعونہ خاتون انہن نہٕ، تمہِ پتن کرناوہن نہٕ تتھ نقلی کعبس برونٛٹھ کنٮ۪تھ ڈسکو ڈانس۔ افسوس، افسوس تِمن مُسلمانن ہٕنٛدِ خٲطرٕ۔ لعنت، پروردگارِ کریم سٕنٛز لعنت چھِ تِمن پٮ۪ٹھ، فرشتن ہٕنٛز لعنت چھِ تِمن پٮ۪ٹھ، لعنت کرن والٮ۪ن ہٕنٛز لعنت چھِ تِمن پٮ۪ٹھ روزِ قیامتس تامتھ۔ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وآلہ وسلمن، اللہ تعالیٰ انہیں زمین میں دھنسا دے گا، یعنی کہ پروردگار گاڑِ تِمن زمینس اندر۔ یعنی کہ تمہِ قٕسمٕکۍ بِنِلۍ گژھن، تمہِ قٕسمٕکۍ حالات گژھن، زمین گژھِ چاکھ چاکھ، انسان گژھن نابود۔ کیٛاہ چھِو تُہۍ یژھان؟ تُہۍ چھِو یژھان انسانن ہٕنٛز بجٲیی کِنہٕ نابوٗدی چھِو تُہۍ یژھان؟ پننٮ۪ن بیانن منٛز یُس تۄہہِ بیان کوٚروٕ، واللہ، واللہ چھُسے بہٕ ونان، توبہٕ کر امہِ بیانہٕ نِشن، کیازِ کہِ اتھ چھُ محمد و آلِ محمد ناراض۔ استغفر اللہ۔ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وآلہ وسلم، اور ان میں سے کچھ لوگوں کو بندر اور سور بنا دے گا۔ یِمو منٛز سا بنایہِ پروردگار کینٛژن لوٗکن پٔنٛزۍ، بیٚیہِ بنایکھ سور۔ امہِ پتہٕ یہِ حدیث چھُ ابن ماجہس منٛز، کتاب الفتن، باب العقوبات، حدیث نمبر چھُ 4020۔ امہِ پتن چھُ ابو امامہ سے روایت ہے، رسول اللہ صلی اللہ علیہ وآلہ وسلم نے فرمایا، اللہ تعالیٰ فرماتا ہے، قسم ہے میری عزت کی، میرا جو بندہ شراب کی ایک گھونٹ بھی پیے گا، میں اس کو اتنی ہی پیپ پلاؤں گا، اور جو بندہ میرے خوف سے اسے چھوڑ دے گا، میں اس کو حوض قدس سے پلاؤں گا۔ امیُک حوالہٕ چھُ مسند احمد بن حنبلن، مسند الانساب، حدیث چھُ ابو امامس نِشن، حدیث نمبر چھُ 22281۔ تہٕ قرآنِ مجیدس منٛز یِمن سورہاتن منٛز پروردگارن ممانت کٔر، اتھ منٛز چھُ سورہ مائدہس منٛز چھُ پروردگار آیات نمبر 90س پٮ۪ٹھ، تہٕ سورہ نحل آیات نمبر 67س پٮ۪ٹھ، سورہ بقرہ آیات نمبر 219س پٮ۪ٹھ، یعنی کہ حرامٕچ علت قرار دِوان، حرامس کُنتھ بیان کران پروردگار۔ سورہ نساء آیت نمبر 43س منٛز، امہِ بغٲر چھُ ما دیٖگر سورن منٛز، تہٕ امہِ بغٲر چھُ ائمہ معصومین علیہ الصلوۃ والسلامن ہُنٛد یِہوٚے فرمان، پروردگار کریم چھُ تِمن 10 انسانن پٮ۪ٹھ لعنت کران۔ یِم اتھ منٛز مےٚ گۄڈنِکی کٔرۍ، بہرحال سی مورس منٛز وٕچھِو، تہٕ تنویر صادق صٲبس چھُس بہٕ وُنہِ تہِ یہِ عرض کران، تُہۍ چھِو تمہِ مکتبہ اہل بیتس سۭتۍ وابستہٕ تھاوان، گۄڈٕ چھِو مُسلمان، تۄہہِ چھُو قرآن، تۄہہِ چھُو اہل بیت۔ قرآن تہٕ اہل بیت یِمن تھپھ پروردگارن وننے کر، تتھ منٛز چھِ تِمن تھپھ کرنہٕ خٲطرٕ شراب نِشن دوٗر روزُن، شرابس متعلق کانٛہہ حمایت نہٕ کرٕنۍ۔ شرابس حمایت کرن وٲلِس پٮ۪ٹھ تہِ چھِ پروردگار کریم سٕنٛز لعنت۔ یُس شراب خٲطرٕ کُنہِ تہِ قٕسمُک انتظام کرِ، تٔمِس پٮ۪ٹھ تہِ چھِ لعنت۔ وُنہِ چھُ بہتر وقت گوٚو نہٕ، واپس ہیٚکِو تُہۍ رجوع کٔرِتھ، واپس ہیٚکِو تُہۍ رجوع کٔرِتھ، تُہۍ ہیٚکِو اتھ بارس منٛز پروردگار کریم سٕنٛدِس حضوٗرس منٛز معٲفی منٛگِتھ، پروردگار کریو تۄہہِ یہِ خطا معاف۔ باقی والسلام ورحمۃ اللہ وبرکاتہ۔